Assalamu alaikum viewers. یم زن تو یم گیب شو پوچھان سکرینس پیٹن ہم چھ گیب سات بیش ہم مزن زورن چھر سے تہ ترش ویلوین یم چھ سیل خطر اویلیبل اگر تہ مز کانہ تہ نفر انٹرسٹ چھ سہ ہیک اسہ سۭتۍ کانٹیکٹ کٔرتھ کانٹیکٹ نمبر چھ سکرینس پیٹن دِتھ یا اگر تہ مز کانہ تہ دوس یس ہم اتھ کارس مز انٹرسٹ چھ تھاوان یہ ویڈیو ہیکو تھی تس ست شیئر کرت تاکہ تم ہیکن اس ست کانٹیکٹ کرت ہم سیل خطر اویلیبل ست گب بیش ہم ثور چھر ست تو ترش ولوی یس تہ بہت شوق اس ہے اس ست کانٹیکٹ کرت حس ونس بالکل لکٹ تھوڑا بہت گب شوس پہن بیش پرابلم گب کھ تہ امید چھس کران تۄہہِ آسہِ سون یہِ ویٖڈیو کانٹینٹ پسند آمُت اگر پسند ہو تیٚلہِ کٔرِو شیر دوستن سۭتۍ بیٚیہِ کٔرِو لایک یتھ ویٖڈیوس یِم نہٕ وٕنیُک تام سبسکرایب چھِ کٔرمٕژ کینٛہہ سُہ کٔرزیو سٲنۍ چینل سبسکرایب